پارٹی پٮ۪ٹھ نظر ترٛاوو اگر اَتھ کُن مَدِ نظر ترٛاوو اگر أسۍ حٲضِر تہٕ نٲضِر تھٲیِتھ چھِ تیٚلہِ پٔتمیو 50 ؤرۍ یو پٮ۪ٹھ بہٕ وَنہٕ بہٕ چھُس پانٛژترٕٛہ وُہُر 50 ؤرۍ یَن ہٕنٛز کَتھ کَرٕ بہٕ 50 ؤرۍ یَن منٛز اگر بہٕ وٕچھ ڈیولَپمٮ۪نٛٹٕچ کَتھ تیٚلہِ کٔر ییٚتہِ سجاد غنی لونُن کَتھ السلام علیکُم تۄہہِ کیٛاہ چھُ ناو جناب السلام علی محمد بٹ فرام بَڈکوٗ ہنٛدوارا تۄہہِ کیٛاہ چھُ علی محمد صٲب مےٚ ؤنۍ تو تُہۍ تقریٖباً آرٹِکل 370 گژھنہٕ پَتہٕ چھُ آز نوٚو پارلِمنٹ اِلیکشن گژھن وول تۄہہِ چھُو پیٖپلٕز کانفرنس سۭتۍ تۄہہِ چھُو نیشنل کانفرنس سۭتۍ تۄہہِ چھُو بی جے پی ییٚتہِ باقٕے جمٲژ سۭتۍ جمٲژ سۭتۍ تُہُنٛد ووٹ کَس آسہِ اَسہِ ییٚمہِ ساتہٕ نیشنل کانفرنس ووٹ ترٛوو تٔمِس گٔے آز ؤہری 5 تٔمۍ چھُنہٕ زانٛہہ بُتھٕے ہومُت یَتھ ڈِسٹرکس کیٚنٛہہ ہنٛدوارِ چھَنہٕ کَتھٕے کیٚنٛہہ اَسہِ وٕچھمُت چھُنہٕ یُتُے نہٕ آوٕے زانٛہہ یورٕ